یُتھُے أمۍ یہِ ناو بوٗز، یہِ چھُ امام حسین علیہ السلام، حضرت علی علیہ السلام سُنٛد فرزند، أمۍ کوٚر أمِس کُن رُخ۔ ییٖژاہ أمۍ لیٚکہٕ ہیٚچہِ، تیٖژاہ کجنس۔ یوٗتاہ أمۍ بد ہیوٚک ؤنِتھ، تیوٗتاہ ووٚننس۔ یوٗتاہ أمۍ غلط ہیوٚک ؤنِتھ، تیوٗتاہ ووٚننس۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین وہو خیر الناصرین ومعین۔ وقال امیر المؤمنین علیہ السلام، ثمرۃ الادب حسن الخلق۔ یِتھ کٔنۍ زَن تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز پَتھ کُن اَکہِ لَٹہِ ووٚن کہِ کینٛہہ درس کَرو أسۍ ادبَن مُتعلِق، آدابَن مُتعلِق عرض۔ تہٕ أزیُک درس تہِ آسہِ یِتھَے کٔنۍ، دوٚیِم درس آسہِ یِمنٕے آدابَن مُتعلِق۔ کینٛہہ کَتھٕ کَرو تۄہہِ گوشِ گُزار، تذکرات دِمو تۄہہِ۔ ادب یُس اَسہِ پَتھ کُنَتھ کینٛژھا تَتھ مُتعلِق روشنی ترٛٲو، أتھۍ ادبَس مُتعلِق حضرت امیر المؤمنین علیہ السلام فرماوان، ادب یُس چھُ، اَمیُک انجام کیٛاہ چھُ آسان؟ اَمیُک انجام چھُ خوش اخلٲقی آسان۔ ادبُک انجام چھُ آسان اخلاق۔ یہِ ادبُک انجام اخلاق آسُن کیٛاہ گوٚو؟ گوٚو، اَتٮ۪تھ چھُ اَسہِ فِکرِ تران، ادب چھُ الگ چیٖز، اخلاق چھُ الگ چیٖز۔ انشاءاللہ تَتھ تہِ دِمو کینٛہہ ٹایم أسۍ، سُہ تہِ وَنو ادب کِتھ کٔنۍ چھُ الگ تہٕ اخلاق کِتھ کٔنۍ چھُ الگ۔ یعنی ادبُک انجام، ادبُک میوٕ چھُ آسان اخلاق۔ یہِ چھُ حضرت امیر المؤمنین اَسہِ وَنان کہِ ادبُک انجام چھُ اخلاق۔ یِہوٚے وٕچھو أسۍ، یہِ کِتھ کٔنۍ نیرِ اَسہِ، ادبُک انجام کیٛاہ چھُ، خوش اخلٲقی۔ دَپان، اَکہِ دۄہ آو اَکھ نفر شام پٮ۪ٹھ، أمِس اوس ناو عصام۔ یہِ ژاو مسجد منٛز، أمۍ وٕچھ اَکھ نفر اَتَس بِہِتھ، أمِس ووٚنُن، "ہے، ہُہ کُس چھُ ہُتَس بِہِتھ یہِ نفر؟" یہِ چھُ امام حسین علیہ السلام، حضرت علی علیہ السلام سُنٛد فرزند۔ دَپان، یُتھُے أمۍ یہِ ناو بوٗز، یہِ چھُ امام حسین علیہ السلام، حضرت علی علیہ السلام سُنٛد فرزند، أمۍ کوٚر أمِس کُن رُخ۔ ییٖژاہ أمۍ لیٚکہٕ ہیٚچہِ، تیٖژاہ کجنس۔ یوٗتاہ أمۍ بد ہیوٚک ؤنِتھ، تیوٗتاہ ووٚننس۔ یوٗتاہ أمۍ غلط ہیوٚک ؤنِتھ، تیوٗتاہ ووٚننس۔ امام حسین علیہ السلام اوس، اگر سُہ یژھِ ہا، سُہ ہیٚکہِ ہا تلوار کٔڑِتھ، أمِس ہیٚکہِ ہا سُہ گردن تہِ جُدا کٔرِتھ۔ مگر یُتھُے امام حسین علیہ السلامن یِم کتھٕ بوزٕ، یہِ آو برونٛہہ کُن، دوٚپنس، "اے مردٕ، ژٕ گژھکھ تقریباً شامُک آسُن۔" دوٚپنس، "آ، بہٕ چھُس شامُک۔" دوٚپنس، "ژےٚ چھی نہٕ خطا کِہیٖنۍ تہِ نہٕ۔ ژےٚ یہِ کینٛژھا چھُے آمُت وَننہٕ اَسہِ مُتعلِق، ژٕ چھُکھ تی وَنان اَسہِ۔ ژٕ چھُکھ نہٕ غلط کَران کِہیٖنۍ۔ ژٕ یہِ کینٛژھا تَتہِ بوٗزُتھ اَسہِ مُتعلِق، ژےٚ یہِ کینٛژھا تَتہِ بوٗزُکھ، تَتھ چھِنہ وَنان، ژےٚ چھِ ہاے اَسہِ مُتعلِق کَن بٔرۍمٕتۍ۔" گوٚو، أمِس شخصَس تہِ ٲسِکھ امام حسین علیہ السلام اہل بیتَن مُتعلِق کَن بٔرۍمٕتۍ۔ دوٚپنَس، "ژٕ چھُکھ نہٕ غلط وَنان کِہیٖنۍ تہِ نہٕ۔ مےٚ چھُ باسان، ژٕ چھُکھ مُسافِر۔ وَلہٕ، بہٕ کَرَے اَتھ مُسافِری علاج، ژٕ روز سانہِ۔ اگر ژےٚ غذہٕچ ضروٗرت چھی، غذا دِموے۔ اگر ژےٚ سفرٕکۍ وسٲیِل ضروٗرت چھی، سفرٕکۍ وسٲیِل دِموے۔ یہِ کینٛژھا ژےٚ ضروٗرت چھی، تِم چیٖز دِموے۔" یہِ شخص گوٚو پریشان، ہے، اَسہِ کیٛاہ اوسُکھ ہُتہِ ووٚنمُت، أسۍ کیٛاہ چھِ ییٚتہِ وٕچھان؟ دِقت چھَنہ کَرٕنۍ۔ یِمَن اوسُکھ ہُتہِ کَن بٔرۍمٕتۍ، اہل بیت چھِ یِتھۍ، پیغمبر سٕنٛدِ پَتہٕ چھِ یِمو یہِ کوٚرمُت، تَمہِ پَتہٕ چھِ یِمو یہِ کوٚرمُت، تَمہِ پَتہٕ چھِ یِم یہِ کَران۔ گوٚو یِتھَے کٔنۍ، یِتھَے کٔنۍ، یِتھَے کٔنۍ ییٚلہِ 10 ؤرِیَن، 20 ؤرِیَن یِم یِتھٲے کَتھٕ روٗز بوزان، یِمَن گوٚو یِمَن مُتعلِق نفرت پٲدٕ۔ وۄنۍ یُتھُے پانہٕ آو اہل بیتَن ہٕنٛدِس خدمتَس منٛز، اَتہِ وٕچھُکھ امام حسین علیہ السلام سُنٛد ادب، امام حسین علیہ السلام سٕنٛز خوش اخلٲقی۔ دَپان، یہِ شخص چھُ وَنان، "کاش، یَتَس وۄنۍ قبر بَنہِ ہا، بہٕ اوسہٕ ہا تٔتھۍ قبرِ منٛز۔ بہٕ کِتھ کٔنۍ کَرٕ ییٚمِس امام حسین علیہ السلامَس وۄنۍ فیس؟ بہٕ کِتھ کٔنۍ ہاوٕ امام حسین علیہ السلامَس وۄنۍ بُتھ؟" گوٚو، اگر امام حسین علیہ السلامَن اَتَس تلوار کَجا تہٕ أمِس ژَچین گردن، لُکھ کیٛاہ وَنہٕ ہن؟ شاید چھِ یِم یِتھی۔ نہ، امام حسین علیہ السلامن دیُت پننہِ ادبہٕ سۭتۍ، امام حسین علیہ السلامن دیُت پننہِ خوش اخلٲقی سۭتۍ، امام حسین علیہ السلامن دیُت پننہِ خوش رفتٲری سۭتۍ أمِس ہٲوِتھ کہِ یہِ تۄہہِ ووٚنمُت چھُو اَسہِ مُتعلِق، سُہ نہ چھُنہٕ صحیح کِہیٖنۍ تہِ نہٕ، سُہ چھُ غلط۔ یِہوٚے اکھ واقعہ چھُ امام حسن علیہ السلامس مُتعلِق تہِ، تٔمِس مُتعلِق تہِ چھُ یِہوٚے اکھ واقعہ کہِ مردِ شام آو۔ خبر تۄہہِ ما آسہِ اتھ منٛز کنفیوٗجن گوٚمُت کہِ یِمو ووٚن یِتھ کٔنٮ۪تھ امام حسینُن، اتھ جایہِ چھِ امام حسن اصلاً۔ نہ، امام حسن علیہ السلامس مُتعلِق تہِ آو اکھ نفر، ییٚمہِ ساتہٕ امام حسین علیہ السلام گُرِس پٮ۪ٹھ سوار اوس، تٔمِس مُتعلِق تہِ آو اکھ شامی، تٔمۍ تہِ لوگ یی کرُن۔ تہٕ امام حسن علیہ السلام سُنٛد رِیَکٹ تہِ اوس امام حسین علیہ السلام سٕنٛدِ پٲٹھۍ۔ تہٕ ہُہ چھُ الگ، یہِ چھُ الگ۔ وۄنۍ وٕچھو أسۍ، اگر انسان یہِ ادب ہیٚچھِ، اگر انسان ادب اختیار کرِ، أمِس کیٛاہ پھل میلہِ اَمہِ سۭتۍ؟ اگر کانٛہہ چیٖز أسۍ اختیار کران چھِ، اگر کانٛہہ چیٖز أسۍ ہیٚچھان چھِ، یِمو چیٖزو سۭتۍ کیٛاہ چھِ اَسہِ میلان ہیٚچھنہٕ خٲطرٕ؟ دَپان، ادبہٕ سۭتۍ چھِ اَسہِ ترٛےٚ چیٖز میلان، ترٛےٚ مخصوٗص چیٖز چھِ اَسہِ ادبہٕ سۭتۍ میلان۔ گۄڈٕنیُک، انسان چھِ لغزشو نِش، خطاو نِش، غلطیو نِش دوٗر روزان۔ یُتھُے ادب پننِس پانس منٛز یہِ ایجاد کران چھِ، پٲدٕ کران چھِ، تَمہِ پتہٕ چھُ یہِ وٕچھان کانٛہہ کٲم کرنہٕ نِش، کانٛہہ کٲم کرنہٕ برونٛٹھ چھُ یہِ وٕچھان گۄڈٕ، خبر یہِ ما گژھِ جامعس خلاف، خبر یہِ ما گژھِ یتھ خلاف، خبر یہِ ما گژھِ یتھ خلاف۔ گوٚو، یہِ چھُ اَمہِ کامہِ گۄڈٕ وٕچھان، فٲیدٕ کیٛاہ چھُ، نۄقصانات کیٛاہ چھُ۔ اگر تَتھ کامہِ نۄقصانات ٲسۍ، یہِ چھُنہٕ سۄ کٲم انجام دِوان کِہیٖنۍ۔ گوٚو، یہِ چھُ ادبس طاقت، یہِ ادب چھُ أمِس ہیٚچھناوان کہِ ژےٚ کَمہِ کامہِ نِش پزی دوٗر روزُن، کَتھ کامہِ پزی برونٛٹھ گژھُن، کۄس کٲم پزی انجام دِنۍ، کۄس کٲم پزی نہٕ انجام دِنۍ کِہیٖنۍ تہِ۔ یِتھ کٔنۍ مولا امیر المؤمنین علیہ السلام تہِ چھُ فرماوان، دَپان، یُس اِنسان پانس منٛز ادب پٲدٕ کران چھُ، أمِس نِش چھےٚ بدی دوٗر روزان، أمِس نِش چھےٚ غلطی دوٗر روزان۔ دوٚیِم چیٖز، حسنِ خلق، یعنی یُس اِنسان پننِس پانس منٛز ادب پٲدٕ کران چھُ، یِہوٚے اِنسان چھُ با اخلاق بنان، یِہوٚے اِنسان چھُ اخلاقس منٛز عروج لبان، یِہوٚے اِنسان چھُ اخلاق ہیٚچھان۔ کیازِ ادبٕے چھُ أمِس ونان کہِ ژےٚ کٔمِس سۭتۍ پزی کِتھ کٔنۍ کتھ کرٕنۍ، ژےٚ کٔمِس سۭتۍ پزی کِتھ کٔنۍ وۄتھُن بِہُن، ژےٚ کتس کِتھ کٔنۍ پزی بِہُن، ژےٚ کِتھ کٔنۍ کتس پزی کتھ کرٕنۍ۔ یِم سٲری چیٖز چھِ أمِس ہیٚچھناوان ادب۔ گوٚو، ییٚلہِ اِنسان ادب پننِس پانس منٛز اختیار کران چھُ، یِہوٚے اِنسان چھُ بنان با اخلاق۔ یِتھ کٔنۍ مےٚ اوٚتام تہِ حدیث ووٚن امام علی علیہ السلام سُنٛد، امام علی علیہ السلام چھِ فرماوان، "ثمرۃ الادب حسن الخلق"، یعنی ادبُک یُس ثمر چھُ میلان، ادبس یُس پھل چھُ میلان، سُہ چھُ حسنِ خلق، سُہ چھُ اخلاق۔ ترٛیٚیِم، یہِ اِنسان چھُ جامعہس منٛز ٹوٹھ بنان، یہِ اِنسان چھُ جامعہس منٛز واریاہ اصل بنان، یہِ اِنسان چھُ جامعہس منٛز تعریٖفن لایق بنان۔ یعنی اگر اکھ اِنسان با اخلاق آسہِ، أمۍ سٕنٛدۍ سٲری گُن چھِ، یہِ فلٲنۍ چھُ یِتھ کٔنٮ۪تھ، سُہ چھُ یوٗتاہ اصل، تٔمِس کوتاہ اصل اخلاق چھُ، تٔمِس کوتاہ اصل ادب چھُ۔ گوٚو، یہِ چھُ ادبس طاقت کہِ ژٕ چھُکھ اتھ پننِس معاشرس منٛز محبوب بنان۔ یہِ چھُ ادبس طاقت کہِ ژٕ چھُکھ اتھ پننِس معاشرس منٛز رول ماڈل بنان۔ یہِ چھُ اتھ ادبس طاقت کہِ ژٕ چھُکھ پننِس معاشرس منٛز باقین خٲطرٕ مثال بنان۔ گوٚو، یہِ سورُے طاقت چھُ ادبس۔ یہِ ادب چھُ اَسہِ ہیٚچھناوان کہِ ژٕ کِتھ کٔنۍ گژھکھ پننِس معاشرس منٛز زندگی کرُن۔ خۄدایس کرو دعا کہِ اَسہِ تہِ کٔرِن خۄداے ادب حٲصِل کرنُک، اخلاق حٲصِل کرنُک توفیق عطا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن.